شیرِ خۄدایا۔ سٲنِس مولاس۔ مرتبہٕ سپنا۔ پرٛٮ۪تھ مُشکِلات۔ آسان۔ پن پن دھان ہیو بد زبان یس نامے، سٲری ؤنۍ زِ سٲری دوست ہیو بد زبان۔ یس نہایت مختصر سان کینٛہہ عرض کرنٕچ کوٗشِش۔ مےٚ اوس اِرادٕ دِلس منٛز بدل مرثی پرنٕچ، وُنہِ تہِ چھُم اِرادٕ، مگر ذٲکرن دیُت یاد، خدا تھٲوِن یِہُنٛد سایہِ موٗجوٗد۔ اَسہِ کٔرِن یہِ زیارت، یہِ سَمُن تہٕ یہِ پَرُن قبوٗل۔ مٲلِک لٲگِتھ جناب علی مرتضیٰ علیہ السلام۔ کیٛاہ وَنان اُستاد صاحبِ کرام؟ روز تو گوش گُزار۔ پژھان کرُن ژھۄپہٕ، کٔرۍ پژھان مجلس۔ یِمن أنٛدۍ أنٛدۍ بِہِتھ چھِ دوزدار، مےٚ کُن وٕچھان ژھۄپہٕ کٔرِتھ، ترٛاوان ہا پنُن دہان یَلہٕ مولٲیی بٔنِتھ۔ اَتے آواز یِیہِ سٲری دوست دارو، بہٕ وٕچھٕ کیُتھ لول بٔرِو امام حسین مجلسہِ۔ روز تو گوش گُزار سٲری دوست دار۔ احترام سان، تُہۍ چھِو سٲری روزدار۔ اگر ریا گژھِ نہٕ مجلس امام حسین علیہ الصلوۃ والسلامس، تُہۍ مہٕ وٕچھِو ظٲہِر کُس چھُ، تُہۍ وٕچھِو یہِ کیٛاہ چھُ۔ از زٲنِو خدا، واریاہ کم وقتس منٛز، تُہُنٛد وقت نِمہٕ نہٕ۔ توجہ سان بوٗزِو سٲری۔ تُہۍ چھِو حقیٖقی دوستدار امام حسین مجلس منٛز۔ تَلہٕ حض ؤنِو مےٚ سۭتۍ لولہٕ سان، یہِ چھُ سارنٕے حق، مرتضیٰ علیَس۔ میانہِ خٲطرٕ نہٕ کینٛہہ، پننہِ پننہِ باپتھ۔ تس مرتضیٰ۔ تٔمۍ سٕنٛدِس شانس پٮ۪ٹھ اکھ صلوات۔ دۄہ اَکہِ کینٛہہ صحاب کرن سوال۔ مرتضیٰ علیَس، تس مرتضیٰ۔ تس ؤنِو نا سٲری ماہِ صیامے۔ اَکے آواز ؤنِو سٲری، بولو ؤنِو۔ اوس ماہِ صیام۔ دوٚپُس، یا شاہ۔ تھوٚد پہمتھ ؤنِو۔ از کر تہٕ سانہِ گرِ۔ سٲری ؤنِو افطار اَکے آوازِ۔ افطار۔ شیرِ خۄدایہِ سٕنٛدیو غلامو۔ تَلہٕ مےٚ کُن تھٲیِو توجہ۔ کَرِ قبوٗل دعوت۔ یہِ ؤنۍ زِ یہِ قرارو، حیدر قرار۔ کیٛاہ ونان صاحبِ کلام استاد یتھ مختصر کلامس منٛز سانہِ جناب امیر المومنین علی ابن ابی طالب علیہ السلام کران بیان، کینٛہہ صحابہٕ ماہِ مبارک رمضانس منٛز سٲنِس مولاہس دعوت دِوان۔ کمیُک دعوت؟ تَلہٕ ؤنِو، کمیُک دعوت؟ کٔمِس؟ کیٛاہ چھِ عرض کران، یا علی، آز کٔرۍتو حض سانہِ گرِ۔ صاحبِ کتاب لیکھان، دپان، یِم ٲسۍ کٔژ صحابہٕ؟ یِم ٲسۍ 40 صحابہٕ، یِمو یتھ ماہِ مبارک رمضانس منٛز سٲنِس مولا، سٲنِس آقس جناب علی مولا علیہ الصلوۃ والسلامس دعوت دیُت افطارُک، یا علی، آز کٔرۍتو حض سانہِ گرِ۔ مگر مولائے کائناتس چھو حض خبر، شیرِ خدا علیہ الصلوۃ والسلامن کوٚر 40 صحابن ہُنٛد دعوت قبول۔ چھُ روزدار بس، اَمہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تہِ تکلیف واتُن۔ بس یہِ مِصرٕ بوٗزِ، کینٛہہ مِصرٕ بوٗزِ بوٗزِ وَنہٕ بہٕ تہٕ دعا۔ انشاءاللہ أسۍ نیرو بامہِ اُمید ییٚمہِ مجلسہِ منٛز ییٚلہِ أسۍ سعی کرو۔ تُہۍ چھِو صاحبِ علم، صاحبِ معرفت، صاحبِ تقویٰ، صاحبِ بصیرت۔ امام ہیٚکہِ نہٕ نعوذ باللہ اَپُز ؤنِتھ۔ امامس چھُ پوٚز وعدٕ کرُن۔ کٔژن جاین چھُ واتُن مولاہس؟ أسۍ وٕچھو کِتھ پٲٹھۍ واتہِ افطار کِس دعوتس سون مولا جناب علی مرتضیٰ علیہ الصلوۃ والسلام 40 صحابن ہُنٛد گرٕ۔ صاحبِ کلام استاد ونان، بوٗزتو شیرِ خدایہِ سٕنٛدِ معجزٕ نما سُہ دَیہِ سُنٛد رازدار، سُہ دَیہِ سُنٛد رازدار۔ یس یِتھ پٲٹھۍ تَگہِ، سُہ تِتھ پٲٹھۍ ؤنۍ زِ، سُہ تِتھ پٲٹھۍ ہیٚکہِ بر زبان۔ کرِ سارنٕے اقرار گوکھ وعدٕ دِوانو۔ کرِ سارنٕے آ بوٗزتو شیرِ خدایہِ سٕنٛدیو بٲیو، ییٚلہِ ووت وقتِ افطار، ییٚلہِ سُے صاحبِ ذوالفقار گرٕ چھُکھ واتان۔ اَکے آوازِ ؤنِو سٲری، سُے صاحبِ سہل کتھ چھنہٕ۔ مولا سُنٛد شان، مولا سُنٛد مرتبہٕ، کیُتھ بخشمُت پروردگار عالمینن شیرِ خدا علیہ الصلوۃ والسلامس۔ اکے وقتہٕ افطار کِس دعوتس 40 صحابن ہُنٛد گرٕ ووت مولائے کائنات جناب علی مرتضیٰ علیہ السلام۔ اُستاد ونان، منٛزٕ گٔیہِ اَکٕے راتھ۔ توجہ کٔرِو سٲری۔ یِم ٲسۍ 40 صحابہٕ سمے صبحس أکسٕے جایہِ۔ اکھ دپان، میانے گرِ اوس مولا۔ بیاکھ دپان، نہ حض، بہٕ مانہٕ نہٕ یہِ کتھ، راتھ شامس کوٚر علی مولا علیہ الصلوۃ والسلامن میانہِ گرِ۔ صلوات پرو۔ یہِ مسلہٕ کس پٮ۪ٹھ پیوٚو؟ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ أکِس مسجد منٛز تشریف فرما جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، لوٗکھ چھِ بے انتہا بے شمار۔ صحابہ صاحب چھِ أنٛدۍ أنٛدۍ، اَتھ مجلس منٛز چھِ دوست تہِ تہٕ اَتھ مجلس منٛز چھِ دُشمن تہِ۔ دوستدار سُنٛد دِل چھُ پھۄلان، دُشمن سُنٛد دِل چھُ۔ یِمو 40 صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تشریف کوٚرُکھ اَتھ مجلس منٛز۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ؤنِو حض، راتھ شامس کتہِ اوس چون جانشین امیر المومنین علی ابن ابی طالب علیہ السلام، تٔمۍ کتہِ حض کوٚر؟ تۄہہِ چھو حض خبر رسول خدا صلی اللہ علیہ وسلمو کیٛاہ ووٚن یِمن صحابن جواب؟ نہ بڑِ پہن پٔرۍ پتہٕ صلوات۔ دوٚپنکھ، راتھ شامس کوٚر افطار جناب علی مرتضیٰ علیہ الصلوۃ والسلامن مےٚ نِش۔ اکھ صلوات۔ ہدیہ مولائے کائنات امیر المومنین علیہ الصلوۃ والسلام۔ اکھ مرتبہ بلندر صلوات۔ اتھ پٮ۪ٹھ تہِ کوٚرُکھ نہٕ یقیٖن۔ اتہِ ٲسۍ نا مجلس منٛز دُشمن، دوٚپُکھ، یہِ چھِ نامُمکِن کتھ۔ اکھ شخص ہیٚکہِ نہٕ 40 جاین اکے وقتہٕ ٲسِتھ۔ توے پیوٚو رسول خدا صلی اللہ علیہ وسلمس اتھ مجلس منٛز وۄتھُن استاد۔ کیٛاہ کوٚرُن فرمٲیش یِمن لوٗکن؟ دوٚپنکھ، اے لوٗکو، ییٚلہِ مےٚ معراج کوٚر، گرِ ہیوٚتُم اجازت، رۄخصت کوٚرُم حٲصِل مولاہس نِش۔ اجازت ہیوٚتُم مولائے کائناتس جناب علی مرتضیٰ علیہ السلامس۔ ییٚلہِ شیٚیمِس فلکس پٮ۪ٹھ ووتُس، تتہِ وُچھُم جناب علی مرتضیٰ علیہ السلام۔ ییٚلہِ قاب قوسین کِس مقامس پٮ۪ٹھ ووتُس، تتہِ وُچھُم جناب علی مرتضیٰ علیہ السلام۔ یعنی گرِ تہِ وُچھُم علی، وتہِ تہِ وُچھُم علی، قاب قوسین کِس مقامس پٮ۪ٹھ تہِ علی مرتضیٰ۔ مگر مےٚ چھُ اکھ مصرع اتٮ۪ن ونُن۔ یہِ چھُ معجزٕ مصرع، مگر یُس حقیقی دوستدار آسہِ آمُت پنٕنۍ گرٕ ترٲوِتھ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ مجلس منٛز، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ درد۔ اتھ پٮ۪ٹھ تہِ کوٚرُکھ نہٕ یقیٖن۔ دپان رسول خدا صلی اللہ علیہ وسلمن کیٛاہ کوٚر؟ بس بہٕ ووتُس مقصدس۔ یِم 40 صحابہٕ تُلِم سۭتۍ، گوٚو کوٚت؟ در خانہ حضرت زہرا سلام اللہ علیہا۔ پنٕنۍ بابن کٔرٕس فرمٲیش، یا زہرا، وَن یِمن لوٗکن، وَن یِمن صحابن، راتھ شامس کتہِ اوس مولائے کائنات جناب علی مرتضیٰ؟ جناب زہرا سلام اللہ علیہا کیٛاہ ووٚن پننِس بابس؟ اگر حاجت مند کانٛہہ، مشکل وول کانٛہہ، اُمید سان آمُت امام حسین مجلس منٛز، مےٚ نہ حض کٔرۍ زِ التماس دعا، بس مےٚ مۄکلو مجلس، میون زُو فدا، اکھ زٕ مصرع کرٕ بہٕ۔ آسہِ ہا کوٗر لٔجو مالیو۔ وۄنۍ حض بوٗزِ، مےٚ چھِ تُہُنٛد اوٚش ضروٗرت۔ دَپہِ فاطمہ زہرا۔ مےٚ چھِ اُمید پرٛٮ۪تھ چشمہ وَنہِ۔ دَپہِ فاطمہ زہرا، علی مرتضیٰ۔ وَننَے روزیا کانٛہہ؟ اے، روزان چھُنہ سۭتۍ۔ تُہۍ ؤنِو افطارس سُہ۔ راتھ گرِ اوس۔ أسۍ چھِ أمۍ سٕے مولا سٕنٛز دِنۍ۔ یہِ نہ چھُ میٲنِس پانَس کُن وٕچھُن۔ بس ہوش کر تہٕ ودان ودان ٲسۍ زِ۔ بِہتھٕے پنٕنۍ مُشکِل مدِ نظر تھٲوِتھ۔ مولاہَس دیٖزِ آلو۔ آے ییٚلہِ سۄ اَسہِ پَرٕ ترٛاو۔ آگ ساریو۔ نَرِ کٔرِو وۄنۍ نٮ۪بر۔ امام حسین مجلس منٛز اکھ آلو بوزکھ آگ ساریو۔ بٮ۪مار چھا کانٛہہ مجلس منٛز؟ آلو دی مشکل کشا سید علی مرتضیٰ۔ ییٚمۍ 40 جایَن افطار کوٚر، اَسی نا پکار علی مرتضیٰ، آو تہِ پکار، یِوان تہِ چھُ پکار، یِیہِ تہِ پکار، ییٚلہِ دۄن راتھ دِل پھٕٹِتھ آلو دِیہِ مولاہَس، اَمے وقتہٕ چھُ علی مرتضیٰ اَنان تشریف، سُہ چھُ مذہبن عجایب، پرٛٮ۪تھ جایہِ دوزارَس چھِ دعوا علی مرتضیٰ تَتھ بہادُری سۭتۍ۔ آ میانہِ بابو۔ بس مولا سُنٛد شان وَنَے واریو۔ دَپہِ فاطمہ زہرا، علی مرتضیٰ، علی۔ راتھ گرِ اگر اَکُے مِصرٕ پَرٕ، اَتہِ یِہوٚے اَکھ مِصرٕ کٲفی چھُ۔ آے گُناہگار سمیت۔ وۄنۍ کۭتیاہ مجلس منٛز؟ آ، بہٕ آسَے نا ژےٚ پرٛاران۔ آگ میانیو۔ چھا کورِ وَنان کانٛہہ؟ تۄہہِ اوٚن یاد شیرِ خدا۔ یہِ اوس بہادُر، مگر زن پیوٚو نا یاد مولا سُنٛد۔ تُہۍ ہا وٲتِو مقصدس۔ آ، ییٚلہِ سا اَسہِ پرتراوان آگ سا۔ دَپہِ فاطمہ زہرا علی۔ راتھ گرِ اوس۔ بوٗزِتھ فِکرِ۔ کیٛاہ حال شیرِ خدا علیہ الصلوۃ والسلام سُنٛد؟ 19مِس شبس منٛز کیٛاہ کران مولا؟ یہِ حض کانٛہہ ونہِ، یہِ چھُ مولا سُنٛد۔ اوس امام حسینس۔ ییٚتہِ آسہِ کوتُر مٲلۍ بِہِتھ۔ وَلان خان مالٮ۪ن آن مان گژھن میانہِ اَدٕ سا یہِ لۄکُٹ بچہٕ۔ یِمن دوستدارن رفیٖقن پیٚیہِ یاد مولا، یُس اَکے وقتہٕ 40 جاین ووت، جبرائیل آو۔ اکھ 40 صحابہ یِوان گواہی۔ تُہۍ بوٗزِو میون ذِکر۔ بیٚیہِ پانہٕ رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ پانہٕ حضرت زہرا سلام اللہ علیہا۔ تانۍ آو جبریٖل، عرض کوٚرُس، یا رسول اللہ صلی اللہ علیہ وسلم، خدا چھُے سلام دپان، وَن صحابن، وَن صحابن، راتھ شامس اوس علی مرتضیٰ علیہ السلام، تٔمۍ کوٚر کتہِ افطار؟ عرشِ عظیمس پٮ۪ٹھ۔ یہِ گوٚو مولا سُنٛد شان۔ مگر یاد أنۍزِ، 19ہِم ماہِ مبارک رمضان۔ فقیٖرا دِسا خاب۔ بہٕ دِمہٕ نہٕ کٲنٛسہِ پوٚتُر مٲلِس قسم۔ یَس وَدُن یی سُہ وَنہِ۔ کیٛاہ اوس کران شیرِ خدا؟ اوس امام حسینس کُن وٕچھِتھ، اے زار زارو، ودان زار زار۔ واللہ چھم اُمید، واللہ چھم اُمید۔ کانٛہہ پوٚتُر مول ووٚن مےٚ تہِ گٔژھ نہٕ وَنُن، مےٚ تہِ گٔژھ نہٕ وَنُن۔ دَپان مےٚ آے نہٕ پانو۔ از سحرس یتیٖم گژھُن۔ جلوارا کٔروا شیرِ خدا سٕنٛدِ مولہٕ۔ از سحرس یتیٖم گژھُن۔ چھا پوٚتُر مول ہٮ۪کان تہذیٖبا تھاوِ؟ حسنین جگر پار۔ از سحرس یتیٖم گژھُن۔ حسنین جگر ییٚلہِ ووٚتھ مسجد منٛز ووٚتھ، سٲری چھُ نا صاحبِ نماز۔ ییٚلہِ اِنسان دوٚیِم سجدٕ کران چھِ، پتہٕ چھِ سجدٕ پٮ۪ٹھ زورٕ سان سر تُلان۔ مولاہن تُل زورٕ سان سر۔ ابن ملجمن کٔر زہر بوٚڑ خنجر سرس۔ تُہۍ ؤنۍزیو، تُہۍ ؤنۍزیو۔ دپان شیر ٲسِتھ زیران پانو۔ پانہٕ کُس زِنِس؟ تُہۍ تھٲیِو نا۔ اوس نٔرۍ تھاوان پٮ۪ٹھ زخمہٕ۔ اے نٔرۍ تھاوان پٮ۪ٹھ زخمس۔ شیرِ خدا کیٛاہ ونان؟ تُہۍ نا ؤنۍزیو۔ پانو از مۄکلیوس۔ کٔرِو حظ زیارت، رٔٹِو علی مرتضیٰ تھان۔ اَز مۄکلیو اَز دُنیہٕکہِ کارخانو، یُس پوٚتُر مول مےٚ سۭتۍ چھُ، تٔمِس چھِ دعوت علی مرتضیٰ سٕنٛدِ طرفہٕ بیٚیہِ سۭتۍ۔ اوس نرِ تھاوان پٮ۪ٹھ زاگہٕ۔ بیٚیہِ آسنٲوۍ مےٚ باب نیوٗ گرٕ۔ دٔچھِنۍ کِنۍ بیوٗٹھ حسن مُجتبیٰ، کھووُرۍ کِنۍ بیوٗٹھ حسین۔ سرِ مُبارکس نِش جناب عباس، زینب آیہِ نزدیٖک۔ دوٚپنس، ژٕ کیٛازِ ودان چھُکھ؟ ژےٚ راتھ شامس ؤصیت کٔرٕتھ۔ دوٚپُتھ، مےٚ نِش بیٚہہ تہٕ میانہِ باوو۔ ژےٚ ما چھُے زینب پھیران؟ بہٕ کِتھ پٲٹھۍ یزدس برونٛٹھ کُن گژھٕ؟ برداشت کٔرِوا؟ ژٕ آسکھ قبرِ منٛز پھیران، میانہِ ماجہِ۔ اے، کۭتیاہ مددگار چھِ؟ اے، چھا مددگارا کانٛہہ کورِ مولا؟ سۄ زینب نہٕ ویری زِ کیٛاہ وَنہٕ بہٕ یِمَن پَژھٮ۪ن؟ یِم چھا بِہِتھ وٕنہِ؟ یِم چھا بِہِتھ جناب زینب وَنان؟ میٛانہِ بابو، بہٕ وَنہٕ پانَس ییٚلہِ بٮ۪مارَس۔ ییٚتہِ چھا بٮ۪مارا کانٛہہ؟ اے، تعظیٖمات تھٲیِو جناب زینب سٕنٛدِ مولہٕ۔ اے، نارسو، نارسو۔ شاید توٚر نہٕ وُنہِ تہِ سمجھ۔ وُنہِ توٚر نہٕ فِکرِ جناب زینب کیٛاہ وَنان۔ یہِ چھُ کوٗر وَنان مٲلِس شانَس پٮ۪ٹھ۔ کم دِل کٔرِتھ زینبَن۔ بہٕ چھَس یَژھان اَمہِ برٛونٛہہ پَکہٕ ہا بہٕ۔ اَسہِ ما ووٚن پنٛنِس مٲلِس۔ میٛانہِ بابو، بہٕ ما شامچہِ وَتہٕ زانَے ماجہِ میون۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ مِصرٕ۔ بہٕ وَدان پانَس ییٚلہِ بٮ۪مارَس۔ ییٚلہِ نَرِ دِمہٕ۔ ژٔلِتھ دَس۔ حضرت زہرا بس، بس۔ بِہِو حض بس۔ اَسہِ چھُ معروف کرناوان، معروف ونناوان۔ سۄ کورِ وٲلِس کتہِ چھُ آرام؟ سۄ کورِ وول چھا شُران؟ وٕنکٮ۪ن تہِ آسہِ نا ونان شانس پٮ۪ٹھ زنہِ پننِس بابس، مےٚ آے نہٕ رفیٖق وارِ۔ کربلا ضروٗری زن تہٕ تُہۍ بوٗزِو جناب زینب سلام اللہ علیہا کیٛاہ وَنان شانس پٮ۪ٹھ پننِس بابس۔ مےٚ آے نہٕ باب وول تمہِ ساتہٕ ییٖزٮ۪م، ییٚلہِ گنٛڈنم خیمن۔ اللہ روزِ کٔنۍ کٔنۍ ووٚن بیٚیہِ۔ یُس کوٗر آسہِ زامٕژ، یُس بے قرار گوٚو، یا رفیٖقو، یا سکیٖنہ صٲب، تیٚلہِ ووٚن تَتھ، لارنم ارکجہِ۔ روزا کورِ مولا کانٛہہ اِستاد، یا سفیدا چھا کانٛہہ، تعظیٖما تھایہِ، اِستاد ؤتھِتھ، اِستاد ؤتھِتھ، نہ ہا بسا کٔرِو، دعوا چھُو جناب زینبس سۭتۍ۔ کورِ مالیو، کورِ مالیو، خدا تھٲیِن پرٛٮ۪تھ بیٚنہِ مالیُن سانہِ موٗجوٗب۔ بس امام حسین علیہ السلام، پروردگار شفیع چھُ کورِ مول امام حسین، پرٛٮ۪تھ کورِ مٲلِس کر کورِ بجات آباد۔ ییٚلہِ اَسہِ مُشکِل یِوان، أسۍ چھِ مُشکِل کُشاہَس دِوان آلو۔ ییٚلہِ دوستدارس چھُ زیادٕ مُشکِل یِوان، یہِ چھُ دِوان جناب عباس علیہ السلام۔ کیازِ باب الحوائج، حاجتن ہُنٛد دروازٕ۔ ؤلِو کس مُشکِل، کُس حاجت مند؟ خدایہِ شفیع چھی حضرت عباس سٕنٛدِ بازویہِ مُبارک، یِم فراتس پٮ۪ٹھ ٲسۍ سکیٖنٕنۍ اَمار لرِ لرِ پھیران، سیٚکہِ تَلہٕ ٲسۍ وسان۔ پروردگارا، یِمن نہٕ اولاد، تِمن کر یتھ سالس منٛز اولاد صالح عطا۔ پروردگارا، خداوندا، حاجت مندن حاجت کر روا۔ اما ییٚلہِ بیٚنہِ چھُ مُشکِل یِوان، ییٚتہِ چھِ صاحبِ برادر، ییٚتہِ چھِ 35 وُہٕرۍ جوان مجلِسہِ منٛز بِہِتھ۔ ییٚلہِ بیٚنہِ چھُ مُشکِل یِوان، کانٛہہ جوان کرِ نہٕ آہ۔ تُہۍ چھَس حضرت عباس تٮ۪ن تِمن ژٹن متٮ۪ن ہُنٛد بدن ہُنٛد، تِمن نرٮ۪ن ہُنٛد، یِم فراتس پٮ۪ٹھ ٲسۍ لرِ لرِ پھیران۔ یِتھ پٲٹھۍ کٔر یہِ لیل، یِتھ پٲٹھۍ لیل کٔر زینبن۔ ییٚلہِ بیٚنہِ چھُ مُشکِل یِوان، یہِ چھُ بٲیِس فریاد گژھان۔ تَلہ خاک یوٗرۍ۔ گۄڈٕ دٲرِو أسۍ خاک مٔلِتھ۔ کیٛاہ کرٕ بہٕ یِمن جوانن، کیٛاہ وَنہٕ بہٕ؟ ییٚلہِ بیٚنہِ چھُ مُشکِل یِوان، یہِ چھُ بٲیِس وَنان۔ یہِ مُشکِل کَس آو؟ یہِ آو زینبس، یہِ آو زینبس۔ کتہِ، کتہِ؟ وُنہِ ٲسِو بوزان، پننِس بابس ووٚنُن، بابا، بابا، نِنہٕ تھا تھٲیزٮ۪م، ییٖزٮ۪م کربلایے۔ پنُن کینٛہہ أنۍزٮ۪م، بہٕ آسَے بے سایے۔ ییٚلہِ بُرکٔرٕس زینب واژ، واژ کوفس، کوفہٕ کِس بازرس منٛز۔ مگر عباس واژ دیُتُن، اے جوانو، جناب زینب کوٚر وۄنۍ مُبارک، وسٲیِل قرآن۔ کیٛاہ دیُت آلو زینبن؟ مےٚ سا مےٚ چھِ زینب ناوس پان دِوان۔ وۄنۍ چھُنہٕ مےٚ تَگان، وۄنۍ چھُنہٕ لگان۔ زن چھُ کوفس منٛز۔ مےٚ سا ژٕ چھُکھ فراتس پٮ۪ٹھ لرِ لرِ پھیران۔ اپیارو نِکنا قداوار بایو۔ ییٚلہِ سا جوانا کانٛہہ تعظیٖمات تھایہِ، یُس بے قرار گوٚو، وَن سا زینب چھے ژھانڈان بیٚیہِ۔ اے، یِم ٲسۍ سٲری۔ اگر کٲنٛسہِ مُشکِل، اگر کٲنٛسہِ حاجت، آلو دِژِ حضرت عباسس، پنٕنۍ مُشکِل تھٲوزِ مدِ نظر، آلو دِژِ حضرت عباسس، یِتھ پٲٹھۍ زینبن آلو دیُت۔ بہٕ ہسا شام وسے بایو، یِمن کوٗر۔